جناب مےٚ چھُ ناو فلاور حُسین، بہٕ چھُس بی ایل او زریبل کانسٹنسی 99 مدیٖن صاحب. ایز پر چھِ اَسہِ ڈی سی سٕنٛز ڈایریکٹ ڈی سی صٲبٕنۍ ڈایریکشن، یہِ چھُ چلان وٕنکیٚنَس سوستھ نِدھی پروگرام. ڈور ٹُو ڈور سٔروے چھِ أسۍ کران، مےٚ سۭتۍ چھِ ہیلتھ آفِسر تہِ سۭتۍ جِناب مختار صٲب. اَسہِ چھُ وٕنکیٚنَس وٕچھان گرن منٛز ما چھُ کانٛہہ ٹرٛاوٕل ہِسٹری ما چھِ کینٛہہ ما چھِ. یہِ چھُ واریاہ اَصٕل، اَسہِ چھُ بِلکُل فُلی کاپریٹ کران، پبلِک تہِ کران کاپریٹ اَصٕل پٲٹھۍ. أپیٖل کران سارنٕے مُکمل سِٹے ہوم سِٹے سیف، یِہوے اکھ چھِ اکھ ڈرٛایِو وٕنکیٚنَس، بیٚیہِ چھُنہٕ اَتھ منٛز کِہیٖنۍ. بیٚیہِ کٔرنَس اَسہِ پوٗرٕ پارٕ کاپریٹ. أسۍ چھِ وٕنکیٚنَس چلان سٲرسٕے ڈرٛایِو سٲرسٕے تھرٛوٗ آف اِنڈیا. تٔمِس مِلہِ یِہوے پَنٕنۍ جاے، چھُ سُہ بَڑٕ شور، سُہ چھُ بَڑٕ خۄش گژھان ییٚلہِ أسۍ اَژان چھِ تٔمِس گرَس منٛز. تٔمِس چھُ باسان مےٚ ہا ووت کانٛہہ ٹیٖم گرٕ، کیازِ تٔمِس چھُ باسان بہٕ چھُس ترٛومُت زَن. مگر تٔمِس توٚر وۄنۍ فِکرِ نہ ییٚمِچ اہمیت چھِ کیاہ. سُہ چھُ بِلکُل، یہِ چھُ تِمن بِلکُل پگہہ آرام، ییٚمہِ سۭتۍ میلہِ تِمن ییٚمہِ ساتہٕ لاک ڈاوُن ختم گژھِ تِمن تَرِ پانے فِکرِ أسۍ آسہِ وۄنۍ اَسہِ آسہِ سٲنۍ کٲم یۄس اَسہِ سِٹے ہوم کوٚر سۄ ہسا بَنے اَسہِ وۄنۍ سِٹے سیف. نہ تہٕ کِتھ کٔنۍ ہٮ۪کن یِم یوٗتاہ تہِ کٔرِتھ.